چوٗنہٕ ترٛاوُن، یُس واریاہو ؤریو پٮ۪ٹھ سٲنۍ زٔمیٖندار آزماوان چھِ پننِس باغس منٛز۔ السلام علیکم ورحمۃ اللہ۔ آز چھُ پرٛونِنٛگ ہُنٛد ٹایم تہِ تہٕ آز چھُ پلانٹ ڈارمنسی ہُنٛد پیٖریڈ تہِ سٹارٹ گژھن وول۔ تہٕ وننُک غرض چھُ کہِ اکثر زٔمیٖندار وٕچھ اَسہِ پننِس زٔمیٖنس چوٗنہٕ ترٛاوان، یتھ أسۍ لایِم چھِ ونان۔ دپان، یہِ ہسا چھِ کیلشیم ڈیفِشنسی ختم کران۔ تہٕ یہِ کتھ حدس تام چھُ صحیح تہٕ یہِ کتھ زٔمیٖنس پزِ اَسہِ یہِ چوٗنہٕ ترٛاوُن؟ وٕچھ سا، بہٕ وَنو تۄہہِ سِمپل نٹ شیلس منٛز، گۄڈٕ چھُ زٔمیٖنس ٹیسٹ کرُن ضروٗری۔ ییٚلہِ ژٕ زٔمیٖنس ٹیسٹ چھُکھ کران، اَمہِ پتہٕ چھُے ژےٚ ننان کہِ میٲنۍ زٔمیٖن چھا ژوٚچ کِنہٕ یہِ چھِ مٔدٕر۔ مٔدٕر اِن the sense تہٕ ژوٚچ اِن the sense کہِ اَمیُک pH value چھا بِلو 7۔ اگر بِلو 7 چھُ تہٕ that means زٔمیٖن چھِ ایسِڈِک، زٔمیٖن چھِ ژوٚچ۔ تہٕ اگر ایبو 7 چھُ، that means زٔمیٖن چھِ بیسِک تہٕ زٔمیٖن چھِ مٔدٕر ٹایپ۔ وۄنۍ کیٛاہ چھُ گژھان کہِ أسۍ کیٛازِ چھِ وَنان یَتھ زٔمیٖنَس ایسِڈِٹی زیادٕ آسہِ، تٔتھۍ زٔمیٖنَس ترٛٲیِو یہِ لایِم زیادٕ، تٔتھۍ زٔمیٖنَس ترٛٲیِو یہِ چوٗنہٕ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ چوٗنہٕ ترٛاونہٕ سۭتۍ چھِ اَمِچ یہِ ایسِڈِٹی ختم گژھان۔ وٕچھ سا، زٔمیٖنَس منٛز ییٚمہِ ساتہٕ تہِ ژٕ چوٗنہٕ چھُکھ ترٛاوان، تہٕ بٔڑ بار غلطی چھِ أسۍ کران، أسۍ چھِ یہِ چوٗنہٕ پیٚٹھۍ چھَکان۔ یِتھ کٲٹھۍ چھِ أسۍ یہِ چوٗنہٕ پیٚٹھۍ چھَکان، یہِ گۄڈٲے چھِنہٕ أسۍ کران، یہِ چھِنہٕ أسۍ زٔمیٖنَس سۭتۍ مِلاوان کینٛہہ۔ یہِ چھِ پیٚٹھی روزان، ییٚمہِ ساتہٕ پَتہٕ وَنٛدَس منٛز روٗد چھُ پٮ۪وان، شیٖن چھُ گژھان، تہٕ یہِ چھُ ڈرٛین آف گژھان آٹومیٹِکلی۔ یَتھ زٔمیٖنَس منٛز چھُنہٕ روزان۔ ییٚمہِ ساتہٕ وۄنۍ یہِ اَتھ گۄڈایہِ سۭتۍ رَلان چھُ، یہِ چھُ زٔمیٖنَس تَل وَسان تہٕ اَتٮ۪ن چھُ موٗل پرٛیزنٹ آسان، روٗٹ ہیئرس چھِ پرٛیزنٹ آسان، تہٕ ییٚمہِ سۭتۍ یہِ زٔمیٖنٕچ ایسِڈِٹی ختم چھِ گژھان۔ یِم تہِ نیوٗٹرینٹ زٔمیٖنَس منٛز آسان چھِ، تِم چھِ ایٖزِلی اَپٹیک گژھان کُلِس منٛز، تہٕ کُلِس منٛز چھِ یِم سارے ڈیفِشنسی ختم گژھان۔ وۄنۍ کیٛاہ چھُ گژھان کہِ کینٛہہ ؤری ہٮ۪تھ وٕچھ اَسہِ یِمن ژوٗنٛٹھٮ۪ن پٮ۪ٹھ سُہ بلیک سپاٹس کھسان، بِٹر پِٹ یَتھ أسۍ وَنان چھِ، یِم وٕچھ اَسہِ کھسان۔ تہٕ سُہ ختم کرنہٕ خٲطرٕ چھُ اَتھ زٔمیٖنَس چوٗنہٕ ترٛاوُن ضروٗری۔ اگر اَتھ زٔمیٖنَس نیجر چھُ کھسان یا سۄ مٲنٛز ہِش چھِ کھسان، تَتھ زٔمیٖنَس چھُ ضروٗری ترٛاوُن کہِ اَتھ ترٛاوو أسۍ چوٗنہٕ۔ چوٗنہٕ چھُ سُہ چیٖز یُس اَتھ ایسِڈِٹی ختم چھُ کران تہٕ زٔمیٖن چھِ بَنان نارمل pH، likely 6.5 to 7.5۔ أتھۍ درمیان ییٚلہِ اَتھ pH روزان چھُ، اَمہِ منٛز چھِ یِم نیوٗٹرینٹ، اَمہِ منٛز یِم ایلیمنٹ اَتھ زٔمیٖنَس منٛز آسان چھِ، یِم چھِ ایٖزِلی اَپٹیک گژھان۔ تہٕ مگر یہِ چوٗنہٕ چھُ رَلاوُن زٔمیٖنَس سۭتۍ ضروٗری، یَتھ گۄڈاے ایریاہَس سۭتۍ چھُ یہِ رَلاوُن ضروٗری۔